أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده ونستعينه ونصلي على رسول الله وعلى آله الطيبين الطاهرين وصحبه المصطفين الأخيار. تمام دوستوں سے گزارش ہے، چاہے وہ شیعہ برادری سے ہیں یا سنی برادری سے ہیں، جن کے پاس بھی یہ کلپس، شارٹ ویڈیوز، لوگوں کے بیانات، چاہے وہ کسی طبقے سے ہو، چاہے وہ شیعوں کی جانب سے ہو یا سنیوں کے جانب سے ہے، تو تمام مومنین سے، تمام مسلمانوں سے گزارش ہے کہ ایسی چیزوں کو ڈیلیٹ کرے، سوشل میڈیا پہ فساد کو برپا نہ کرے۔ جس طرح اللہ سبحانہ و تعالیٰ کا فرمان ہے، "لا تفسدوا"، فساد برپا مت کرو۔ تو اس لیے جو ہمارے سماج اور لوگوں کے لیے بہتری ہے، اسی چیز میں ہے کہ ہم اس مٹیریل کو ڈیلیٹ کریں، پاک کریں۔ جس طرح کی پولیس کی بھی وارننگ آئی ہوئی ہے، جس کسی کے پاس بھی کوئی بھی مٹیریل ہو، جس سے سیکٹیرین رفٹ، جس سے فرقہ واریت، اس آگ کو ہوا لگے، ایسی چیزوں کو ڈیلیٹ کرو۔ نہ آپ اپنے واٹس ایپ، نہ ٹویٹر، نہ فیس بک، کسی بھی سوشل میڈیا ہینڈلر پہ ایسی چیزوں کو اپلوڈ نہ کریں۔ ان چیز سے خودداری کریں۔ یہ چیزیں ہمارے سماج اور ہماری سوسائٹی کے لیے ٹھیک نہیں ہے۔ بہٕ چھُس تمام مُسلمان باین، چاہے سُہ شیعہ چھُ یا سُنی چھُ، یِمن اپیل کران کہِ تۄہہِ نِش یہِ تہِ کینٛہہ میٹیٖریل چھُ، ییٚمہِ سۭتۍ فساد یا لُکن ہٕنٛدۍ جذبات ہٮ۪کن پراگندٕ گٔژھِتھ، بڑکِتھ، ییٚمہِ سۭتۍ فساد ہیٚکہِ ؤتھِتھ، چاہے سُہ کٲنٛسہِ مُفتی صٲبُن کلپ چھُ، چاہے سُہ کٲنٛسہِ شٲعر سُنٛد شعر چھُ، یعنی یُس کانٛہہ میٹیٖریل یُس سماجس منٛز بد امنی، بد ہوا ہیٚکہِ پھٔہلٲیِتھ، ہر کانٛہہ یُتھ چیٖز، فی سبیل اللہ، یہِ کٔرِو ڈِلیٖٹ۔ یہِ مہٕ کٔرِو اپلوڈ نہ کُنہِ پیجس پٮ۪ٹھ، نہ فیس بُکس، نہ ٹویٹرس، نہ کٔرِو پانہٕ ؤنۍ شیئر۔ امہِ سۭتۍ چھِ نفرت بڑان، امہِ سۭتۍ ہیٚکہِ فی سبیل اللہ فساد گٔژھِتھ۔ لُکن ہُنٛد ناموس و جان تہٕ عزت و آبرو بچاونہٕ خٲطرٕ چھُ بہتر کہِ أسۍ کرو امن تہٕ دوستی، تہٕ یِم چیٖز یُس پتھ کُن گٔے، سُہ کرو مٔشِتھ۔ آیندٕ کرو کوٗشِش کہِ انشاءاللہ أسۍ کرو پننِس پانس اصلاح، ییٚمہِ سۭتۍ سٲنِس سماجس اصلاح گژھِ۔ أسۍ کرو پنٕنۍ الفاظ لُکن برونٛہہ ترٛاونہٕ برونٛہہ تِم کرو چیک، چاہے تِم مُفتیانِ کرام آسن، مولوی صٲب آسن، شعرا آسن، تِتھۍ الفاظ دۄہراوو نہٕ أسۍ، ییٚمہِ سۭتۍ سماجس منٛز لُکن ہٕنٛدۍ جذبات مجروح گژھن۔ آیندٕ کرو أسۍ یِمن چیٖزن ہٮ۪س، یعنی ساروی کھۄتہٕ بٔڑ اصلاح چھُ، اگر أسۍ پننِس پانسٕے اصلاح گژھِ، تیٚلہِ ہٮ۪کو أسۍ باقین اصلاح کٔرِتھ۔ والسلام علیکم ورحمۃ اللہ۔